کہ ماہ مبارک شعبان کوتاہ پُر عظمت تہٕ پُر وقار رٮ۪تھ چھُ۔ اسلٲمی کیلنڈرس منٛز یِمن رٮ۪تن، تمام رٮ۪تھ چھِ خۄداے سٕنٛدۍ رٮ۪تھ، تمام دۄہ چھِ خۄداے سٕنٛدۍ دۄہ، ہر اکھ ژیوٗ، ہر اکھ ساعت چھِ خۄداے سٕنٛز طرفہٕ۔ مگر فضیلتُک چھُ اکھ قانوٗن یُس قرآن سۭتۍ ثٲبت چھُ۔ یِتھ پٲٹھۍ خۄداے تعالیٰ چھُ وَنان کہِ بعضن چھَم بعضن پٮ۪ٹھ فضیلت دِژمٕژ، حتیٰ رسوٗلن منٛز۔ تلک الرسل، أسۍ چھِ پران ترٛیٚیِم پارٕ چھُ، فضلنا بعضهم علی بعض، کینٛژن دِژٕم کینٛژن پٮ۪ٹھ فضیلت۔ یِتھے پٲٹھۍ چھِ کینٛژن رٮ۪تن فضیلت خاص ازلے۔ ماہ مبارک رجب، ماہ مبارک شعبان، ماہ مبارک رمضان، ماہ مبارک محرم، یا پتہٕ ذی الحجہ، یِم حجٕکۍ ایام چھِ یِوان، قربٲنی ہٕنٛدۍ ایام چھِ یِوان۔ اتھ اندر اگر أسۍ ماہ شعبانس منٛز وٕچھو، یعنی پیش از ماہ شعبان چھُ ماہ رجب، یُس خۄداے سُنٛد رٮ۪تھ چھُ خصوٗصی، اور یتھ منٛز مولا کائنات علیہ الصلوۃ والسلام تشریف چھِ انان یتھ زٔمیٖن پٮ۪ٹھ۔ تمہِ پتہٕ، امہِ پتُک رٮ۪تھ ماہ مبارک رمضان، یتھ منٛز دسترخوان خۄداے سُنٛد وہراونہٕ چھُ یِوان، یتھ شہر اللہ أسۍ ونٲنی چھِ۔ منٛزس یہِ ماہ مبارک رمضان، یِتھ پٲٹھۍ أسۍ ونان چھِ کہِ نوٗر چھُ نوٗرس کشش کران۔ تُہۍ وٕچھِو، یہِ ماہ مبارک رمضان چھُ اول شب تمہِ سعید ولادت سۭتۍ شروع گژھان، ییٚمہِ سٕنٛز مِنت سٲرسٕے اُمتس چھِ۔ سۄ گٔے عقیلہ بنی ہاشم، جناب زینب کبریٰ سلام اللہ علیہا۔ صلی علی محمد و آل محمد۔ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛدِ پتے، یعنی دوٚیِم شب ترٲوتھٕے ترٛیٚیِم شب، خود تشریف آور گژھان سید الشہداء مولا حسین علیہ الصلوۃ والسلام۔ صلی علی محمد و آل۔ اچھا، یہِ چھا ممکن کہِ زینب و حسین یی تہٕ علمدار حسین روزِ پتھ؟ سوالٕے چھُنہٕ۔ بعد از حسین چھُ حضرت عباس علمدار یِوان، تِہُنٛد نوٗر یِوان یتھ زٔمیٖنس پٮ۪ٹھ۔ تہٕ جناب ابوالفضل عباس علیہ السلام سٕنٛدِ پتہٕ اکھ شبُک تھکھ تہٕ سید سجاد علیہ الصلوۃ والسلام سٕنٛدِ ولادتُک روزِ سعید چھُ یِوان۔ اچھا، امہِ پتہٕ چھُ سلسلہٕ، نوٗر چھُ نوٗرس کشش کران۔ یہِ چھُنہٕ لۄکُٹ، یہِ چھُ سید الشہداء سُنٛد نوٗر آمُت۔ یہِ ییٚلہِ یی، پانس برونٛہہ تہِ چھُ نوٗر انان، پانس پتہٕ تہِ چھُ نوٗر انان۔ امہِ پتہٕ چھُ یہِ نوٗرٲنی سلسلہٕ برونٛٹھ پکان۔ وۄنۍ چھُ ولادتُک سلسلہٕ جناب حضرت علی اکبر علیہ السلام و شہزادہ قاسم علیہ الصلوۃ والسلام تہِ تشریف آور سپدان۔ یہِ سورُے منظرنامہٕ وٕچھِتھ چھُ میون تخیل گردش کران۔ ییٚلہِ بہٕ اتھ نظر چھُس تراوان، بہٕ چھُس وٕچھان یہِ ما کربلا سٲرٕے جمع گژھان شعبانس منٛز۔ یعنی یِتھ پٲٹھۍ سُہ اکھ خاص ٹیٖم چھُنہ یِوان جمع کرنہٕ اکہِ بجہِ کامہِ ہٕنٛدِ خٲطرٕ، فلٲنۍ سوٗزوُن، فلٲنۍ سوٗزوُن، فلٲنۍ سوٗزوُن۔ تُہۍ وٕچھِو، شاہ کربلا پنٕنۍ سٲرٕے جمعیت ہٮ۪تھ أتھۍ ماہِ شعبانس منٛز وٲرِد سپدان۔ کوٗتاہ مُبارک چھُ ماہِ شعبان۔ لہذا مومنن ہٕنٛدٮ۪ن دِلن ہٕنٛدِ فرحتُک رٮ۪تھ چھُ یہِ ماہِ شعبان، خوشین ہُنٛد رٮ۪تھ چھُ یہِ ماہِ شعبان، برکتن ہُنٛد رٮ۪تھ چھُ یہِ ماہِ شعبان۔ تہٕ کوتاہ لٲزم چھُ یہِ ماہِ شعبان، ییٚمیُک یہِ جشن مناوو تہٕ یہِ خوشی کرو أسۍ۔ اَسہِ چھِ واریاہ گرامی قدر شعرا تشریف فرما، مگر امہِ برونٛہہ کہِ أسۍ کرو تمہِ شعری نشستُک آغاز، اَسہِ چھِ تشریف فرما ییٚتہِ، یعنی دعوت دِتھ چھِ آمٕتۍ اننہٕ کینٛہہ نعت خوان تہٕ مداح خوان تہِ۔ اور تتھ منٛز چھِ کینٛہہ اَسہِ لۄکٕٹۍ بٲے، یِمو تازٕ تازے شعر گویی تہِ چھِ شروع کٔرمٕژ۔ چونکہ یہِ سٹیج چھُ آسان یا یِتھی سٹیج یِم موقعہٕ چھِ فراہم کران سانہِ نوِ پُیہِ، یِم تِمن مانوس چھِ کران یتھ ذِکرس نِش، تہٕ موقعہٕ چھُکھ دِوان کہِ اگر تِمن منٛز کانٛہہ ہُنر آسہِ، سُہ ہُنر پھۄلہِ۔ یِہوٚے چھُ سُہ مقام آسان۔ یہِ چھُ اکھ خدمت، ییٚمہِ سٹیجٕچ اکھ برکت چھِ یہِ تہِ کہِ یہِ چھُ بُزرگن تہٕ جوانن جوڑان تہٕ یِنہٕ والہِ وقتہٕ خٲطرٕ چھُ شیرازہ بندی کران۔ ییٚمِس ییٚمِس منٛز زٕتِنۍ آسہِ، تٔمِس تٔمِس خٲطرٕ سُہ زٕتِنۍ، یُتھ سُہ علاو بنہِ تہٕ آتش فشان بنہِ، یُتھ سُہ باغ پھۄلہِ، تمہِ خٲطرٕ چھُ یہِ میدان آسان۔ لہذا چھُ گۄڈٕ أسۍ کوٗشِش کران کہِ تِمن نوٮ۪ن بچن دِمو دعوت۔ بہٕ پرٕ ناو، اگر موٗجوٗد آسن، تشریٖف انن جناب سید مہدی صٲب۔ سید مہدی صٲب اگر آمٕتۍ چھِ۔ سید مہدی صٲب چھِنہٕ شاید تشریٖف فرما کینٛہہ۔ جناب جُنید صٲب چھِ ییٚتٮ۪تھ۔ جُنید صٲب چھِ، بسم اللہ۔ جُنید صٲب چھِ کینٛہہ شعر یژھان ہدیہ کرُن بارگاہِ رسالتس منٛز تہٕ امامتس منٛز۔ اکھ صلوات کٔرِو ہدیہ۔ بر شان محمد و آل محمد آواز پرخلوص صلوات۔ بر شان جناب زہرا سلام اللہ علیہا آواز پرخلوص صلوات۔ حسین بانٹ رہے ہیں نجات لے جاؤ۔ کیا بات ہے، واہ واہ۔ حسین بانٹ رہے ہیں نجات لے جاؤ۔ کچھ آنسوؤں کے عوض کائنات لے جاؤ۔ حسین بانٹ رہے ہیں نجات لے جاؤ۔ کہیں گے ماتمی حلقوں سے لوگ محشر میں، ہاں، کہیں گے ماتمی حلقوں سے لوگ محشر میں، ہمیں حسین کی جنت میں ساتھ لے جاؤ۔ حسین بانٹ رہے ہیں نجات لے جاؤ۔ یہ کربلا ہے، یہ معجز نما کی بستی ہے۔ یہ کربلا ہے، یہ معجز نما کی بستی ہے۔ ہاں، یہ کربلا ہے، یہ معجز نما کی بستی ہے۔ کفن میں اس کے لپیٹو حیات لے جاؤ۔ حسین بانٹ رہے ہیں نجات لے جاؤ۔ کہاں یہ خضر سے عباس نے یہاں آ کر، ہاں، کہاں یہ خضر نے عباس سے یہاں آ کر ہماری مشک سے آب حیات لے جاؤ۔ حسین بانٹ رہے ہیں، نجات لے جاؤ، نجات لے جاؤ۔ بر شان محمد و آل محمد۔